بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ٹاٹھو بچو السلام علیکم گبرو بچس تہنز میڈم نا چھم پاکیزہ گیلانی ٹیچر یو پی ایس کرال پورہ کلسٹر کنیل زون ماور ڈسٹرک کپوارہ ڈیٹ چھ آز گبرو 15/7/2020 2020 ستم رت یعنی جولائی چھ آز چلان جولائی چھ آز 15 کلاس چھ تھرڈ پرائمری سبجکٹ چھ کشر یعنی کشمیری ٹاپک چھ مشق پیج نمبر چھ 48 گبرو تُہۍ کٔڑِو پَنُن پیج نمبر پنٛنہِ کِتابہِ ہُنٛد سبق پیج نمبر 48 اَسہِ مۄکلو سبق پٔرِتھ اَسہِ چھِ آز لیکھُن جواب لیکھِو جواب لیکھِو أکِس چھِ سوال نمبر 2 جواب لیکھِو راتھ لیچھے اَسہِ شُرٮ۪ن ہٕنٛدۍ گِنٛدَن تماش تہٕ شُرٮ۪ن ہٕنٛدۍ کھٮ۪نہٕ چیٖز آز چھِ اَسہِ لیکھُن جواب لیکھِو گۄڈنیُک سوال چھُ گوٚبرو چھِٹہِ پوٚمب پوٚر کَپٲرۍ پوٚک دَپان چھِٹہِ پوٚمب پوٚر کَپٲرۍ پوٚک یہِ کیٛاہ چھُ گوٚبُر گۄڈنیُک سوال یِتھ پٲٹھۍ مےٚ یِم چھِ لیکھمٕتۍ وَزنہِ سۭتۍ چھُم لیوٚکھمُت سوال کرٛہنہِ لَٹہِ سۭتۍ چھُم لیوٚکھمُت جواب یِتھَے پٲٹھۍ لیکھزیو تُہۍ تہِ یِم پنٛنہِ کاپی پٮ۪ٹھ صاف صاف چھِٹہِ پوٚمب پوٚر کَپٲرۍ پوٚک دَپان چھِٹہِ پوٚمب پوٚر کَپٲرۍ پوٚک جواب چھِٹہِ پوٚمب پوٚر پوٚک پوشو پِٹھ کَپٲرۍ ٲس یہِ پَکان یہِ پوٚمب پوٚر کَپٲرۍ ٲس پَکان پوشو پِٹھ گۄڈنِکِس سوالَس جواب چھِٹہِ پوٚمب پوٚر پوٚک پوشو پِٹھ سوال نمبر 2 چھُ شُرۍ کیٛاہ چھُ چھِٹہِ پوٚمبرِس منٛگان دَپان شُرۍ کیٛاہ چھِ أمِس چھِٹہِ پوٚمبرِس منٛگان جواب گوٚوُس شُرۍ چھِ چھِٹہِ پوٚمبرِس رنٛگ منٛگان کیٛاہ چھِس منٛگان رنٛگ شُرۍ چھِ چھِٹہِ پوٚمبرِس رنٛگ منٛگان سوال نمبر 3 گوٚبرو شُر کیٛاہ چھُ یَژھان دَپان شُر کیٛاہ چھُ یَژھان جواب سوال نمبر 3 شُر چھُ یَژھان وُپھُن تہٕ بیٚیہِ ژھیٚپہِ ژھارَس گِنٛدُن شُر چھُ دَپان بہٕ تہِ وُپھ ہا یعنی وُڑ ہا بیٚیہِ گِنٛدٕ ہا ژھیٚپہِ ژھارَس سوال نمبر 4 چھُ شُر کیٛازِ چھُ پَنٕنۍ گِنٛدَن تماش چھِٹہِ پوٚمبرِس دِنۍ یَژھان شُر کیٛازِ چھُ پَنٕنۍ یِم گِنٛدَن تماش دَپان دِم شُرِس موبایل تہِ دِمَے ٹی ٹی تہِ دِمَے گُڈوٗ تہِ دِمَے گُڈی تہِ دِمَے جواب تِکیٛازِ شُر چھُ یَژھان تٔمِس پَنُن رنٛگ منٛگُن شُر چھُ تٔمِس تَوَے دِوان یِم گِنٛدَن تماش پَنٕنۍ دَپان بہٕ منٛگہٕ ہا أمِس رنٛگ تِکیٛازِ شُرۍ چھُ یَژھان تٔمِس پَنُن رنٛگ منٛگُن گوٚبرو یِم گٔے یِم سوال 4 پَتہٕ چھِ سوال نمبر 3 شار شُر تہٕ چھِٹہِ پوٚمبُر بٲتھ کٔرِوُن یاد یُس یہِ شُر تہٕ بیٚیہِ بٲتھ یہِ چھِٹہِ پوٚمبُر کٔرِو یہِ کٔرِوُن یہِ بٲتھ کٔرِو یاد شُر تہٕ چھِٹہِ پوٚمبُر بٲتھ کٔرِوُن یاد سوال نمبر 4 چھِ مِثال وٕچھِتھ بَنٲیِو لفظ مِثال چھِ اَتہِ دِتھ یہِ چھِ دِکھ پٕلَس نا اِزِکَل ٹُہ أسۍ چھِ دِکھ نا جُرٲیِتھ پَتہٕ لیٚکھِتھ یِتھَے پٲٹھۍ چھُ بیٛاکھ نِکھ نا وۄنۍ چھِ اَسہِ تہِ یِتھَے پٲٹھۍ یہِ نِکھ نا لیکھُن نِکھ أسۍ لیکھو یِتھَے پٲٹھۍ یہِ نوٗن کھ نِکھ یورٕ گوٚژھ نُنہٕ علِف نا گوٚو نِکھ نا نِکھ نا یہِ لیوٚکھ اَسہِ جُرٲیِتھ پَتہٕ کیٛاہ چھُ پٮ۪وان یِک نا یہِ گوٚژھ یہِ کھ یِکھ نُنہٕ علِف نا گوٚژھ یِکھ نا اوا گوٚو سَمٕجھ یہِ گوٚو دِکھ نا یہِ گوٚو نِکھ نا یہِ گوٚو یِکھ نا دال کھ نُنہٕ علِف نا گوٚو دِکھ نا نوٗن کھ نُنہٕ علِف نا گوٚو نِکھ نا یے کھ نُنہٕ علِف نا گوٚو یِکھ نا گوٚبرو یِم سوال لیکھزیو صاف صاف پنٛنہِ کاپی پٮ۪ٹھ کیٛاہ چھُ گۄڈنِکِس سوالَس ناو چھِٹہِ پوٚمبُر کَپٲرۍ پوٚک چھِٹہِ پوٚمبُر پوٚک پوشو پِٹھ دوٚیِم سوال شُر کیٛاہ چھُ چھِٹہِ پوٚمبرِس منٛگان شُر چھُ چھِٹہِ پوٚمبرِس رنٛگ منٛگان ترٛیِم سوال شُر کیٛاہ چھُ یَژھان شُر چھُ یَژھان وُپھُن تہٕ شُر چھُ یَژھان وُپھُن تہٕ ژھیٚپہِ ژھار تہٕ بیٚیہِ ژھیٚپہِ ژھارَس گِنٛدُن پٲنٛژِم ژوٗرِم سوال شُر کیٛازِ چھُ پَنٕنۍ گِنٛدَن تماش چھِٹہِ پوٚمبرِس دِن یَژھان جواب تِکیٛازِ شُر چھُ یَژھان تٔمِس پَنُن رنٛگ منٛگُن گوٚبرو یِم گٔے یِم سوال 4 بیٚیہِ گٔے یہِ مِثال وٕچھِتھ بَنٲیِو لفظ یَتھ چھِ بَناوٕنۍ لفظ یِم لیکھزیو یِتھٕے پٲٹھۍ پنٛنہِ کاپی پٮ۪ٹھ صاف صاف یِتھ پٲٹھۍ مےٚ یِم سوال یا ڈیری پٮ۪ٹھ لیکھمٕتۍ چھِ بیٚیہِ کٔرۍزیوکھ سۭتۍ سۭتۍ
یاد یہِ مۄکلو اَسہِ سبق تہِ پٔرِتھ تہٕ اٮ۪کزَرسایز تہِ کٔرِتھ. کُس سبق؟ چھُٹہِ پومپُر شُر تہٕ بیٚیہِ چھُٹہِ پومپُر. یِم سوال کٔرۍزیوکھ یاد، بیٚیہِ لیکھزیو صاف صاف کاپی پٮ۪ٹھ. بِہِو خۄدایَس حوالہٕ.